السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ چھُ کلاس فورتھُک اردو۔ عنوان اوس اَسہِ راتھ، راتھ کِس ویڈیو لیکچرس منٛز کَرے اَسہِ سچا انصاف، تھوڑا بہت پَریاو اَسہِ راتھ۔ آز چھِ اَسہِ اَمہِ برٛونٛہہ کُن پَرُن، پیج نمبر 24س پٮ۪ٹھ چھِ اَسہِ، 25س پٮ۪ٹھ چھِ اَسہِ پَرُن۔ اچھا، گۄڈٕ کَرٕ بہٕ تھوڑا راتُک رِوایز۔ راتھ پَریاو اَسہِ کہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یُس مُسلمانَن ہُنٛد خلیفہٕ اوس، دوٚیِم خلیفہٕ اوس یہِ، تہٕ یہِ اوس پنٛنٮ۪ن، ییٚمِس یِم فرٲیض ٲسۍ، بحیثیت بادشاہ، بحیثیت ذِمہٕ دار ٲسۍ أمِس پنٕنۍ فرٲیض پتہ کہِ مےٚ کِتھ پٲٹھۍ چھُ پنٛنہِ رعایاہٕچ، عوامٕچ خدمت کَرٕنۍ۔ تہٕ اَکہِ دۄہ أتھۍ اثناہَس منٛز اوس یہِ شامَس اوس یہِ نیران پَتہٕ گَشتَس، پَتہٕ اوس یہِ وٕچھان کٲنٛسہِ ما آسہِ کینٛہہ پریشٲنی۔ أتھۍ اثناہَس منٛز چھِ اَکہِ دۄہ أمِس پٮ۪وان أکِس جومڑی پٮ۪ٹھ نظر، تَتہِ چھِ وٕچھان یہِ اَکھ زٔنۍ اَکھ، تٔمِس چھِ آسان نار زولمُت اور یورٕ کَنہِ چھِ آسان تٔمِس بَچہِ پَنٕنۍ وَدان۔ چوٗنٛکہِ حضرت عمر فاروق چھُنہٕ دوٗرِ یِوان سَمٕجھ کینٛہہ، یُتھُے نزدیٖک واتان چھِ، یہِ چھُ وٕچھان، اَتھ دیگہِ منٛز چھِ کیٛاہ تام گرٛٮ۪کان، یورٕ کَنہِ چھِ بَچہِ وَدان اور ییٚلہِ نہٕ یِم بَچہِ چھِ ژھۄپہٕ کَران کینٛہہ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ یِوان چھِ نزدیٖک پانَس اور یہِ چھِ پرٛژھان أمِس زَنہِ، ہے، ژٕ کیٛازِ چھَکھ نہٕ یِمَن بَچَن کھٮ۪نہٕ خٲطرٕ دِوان کینٛہہ، یہِ کۭتِس کالَس گژھِ تیار؟ یِمَے وَدان چھِ۔ تہٕ یہِ زٔنۍ چھِ واپَس وَنان أمِس واپَس جواب، ہے، اے شخص، یَتھ لیٚجہِ منٛز چھِنہٕ کِہیٖنۍ، یُس یہِ لیٚج گرٛٮ۪کان چھِ یَتھ منٛز، اَتھ منٛز چھِنہٕ مےٚ کِہیٖنۍ، اَتھ منٛز چھِ مےٚ آب تھوٚومُت۔ بہٕ چھُس دَپان، یِمَن روزِ اُکنُے کال، رَژھا رَژھا پیٚیہِ ہے یِمَن نیٚنٛدٕر، تاکہِ یِمَن روزِ تسلی۔ اَسہِ چھِ گژھان، ہورٕ گوٚو کیٛاہ تام تیار، یِتھ تسلی منٛز پیٚیہِ یِمَن نیٚنٛدٕر، تہٕ مگر اَتھ لیٚجہِ منٛز چھِنہٕ اَتھ کِہیٖنۍ۔ یہِ سورُے کینٛہہ حضرت عمر فاروق وٕچھان۔ تہٕ بہٕ چھُس اَمہِ باپَتھ، یہِ چھِ زٔنۍ چھِ أمِس واپَس وَنان، بہٕ چھُس اَمہِ باپَتھ یہِ نار زولمُت، یہِ لیٚج تھوٚمُت یَتھ منٛز، تاکہِ یِمَن میلہِ تسلی ہِش، یِمَن ما یی نیٚنٛدٕر۔ تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ چھِ واپَس، پَتہٕ کیٛاہ چھِ گژھان اَمہِ پَتہٕ، یہِ پَرو أسۍ آز 25 پیج نمبرَس پٮ۪ٹھ۔ تھٲیِو تُہۍ کِتاب نمبر، کِتاب برٛونٛہہ کَنہِ تہٕ بہٕ پَرٕ۔ حضرت عمر رضی اللہ عنہ نے دیکھا کہ واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھیں۔ اس عورت کے پاس کھانے کو کچھ نہ تھا۔ بچے بھوک سے بے حال ہو رہے تھے۔ ان کی تسلی کے لیے عورت نے چولہا جلا کر ہانڈی میں پانی اور کنکریاں ڈال دی تھیں، تاکہ بچے یہ سمجھیں کہ کھانا پک رہا ہے۔ عورت بیچاری بیوہ تھی، بچے لاوارث اور یتیم تھے، گھر میں کمانے والا کوئی نہ تھا، بیت المال سے بھی کوئی وظیفہ مقرر نہیں ہوا تھا۔ آپ نے درد بھرے لہجے میں کہا، "مائی، خلیفہ کو تم نے اطلاع کیوں نہیں دی؟" عورت نے جواب دیا، "میرے اور عمر کے درمیان اللہ فیصلہ کرے گا۔ میں ان سے کہوں گی، ان کا فرض ہے کہ وہ اپنی رعایا کی خبر گیری کریں۔ اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے؟" حضرت عمر رضی اللہ عنہ پریشان ہو گئے۔ یہ سن کر فوراً بیت المال پہنچے، آٹا، گھی اور کھجوریں لیں، پیٹھ پر لا کر چلنے لگے تو آپ کے غلام نے کہا، "امیر المومنین، آپ کیوں تکلیف کر رہے ہو؟ لائیے، میں پہنچا دوں گا۔" حضرت عمر رضی اللہ عنہ نے کہا، "نہیں، جب قیامت میں تم میرا بوجھ نہیں اٹھا سکتے تو آج میں تم سے اپنا بوجھ کیوں اٹھا لوں؟" یہ کہہ کر اپنا سارا سامان خود لے کر اس عورت کے پاس پہنچے، خود بیٹھ کر چولہا پھونکا۔ کھانا تیار کر کے بچوں کو پیٹ بھر کھلایا، بچے ہنسے خوشی سو گئے۔ چلتے وقت عورت نے کہا، "اے رحم دل انسان، خلیفہ بننے کے لائق تو تم ہو، نہ کہ عمر۔" حضرت عمر فاروق رضی اللہ عنہ بولے، "مائی، معاف کرنا، عمر میں ہی ہوں، مجھ سے واقعی کوتاہی ہوئی ہے کہ اب تک آپ کی خبر نہ پہنچی۔" اس کے بعد حضرت عمر رضی اللہ عنہ نے بیت المال سے عورت اور بچوں کا وظیفہ مقرر کر دیا۔ کہِ ٹھیٖک چھا بچو؟ کیٛاہ چھُ گژھان؟ حضرت عمر فاروق یُتھُے وٕچھان چھِ پٔزۍ پٲٹھۍ اَتھ لیٚجہِ منٛز چھِ صرف آب، بیٚیہِ چھِ کینٛہہ کَنہِ، تہٕ أمِس زَنہِ نِش چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ یِم بَچہِ چھِ آسان بۄچھِ سۭتۍ مَرنَس وٲتۍمٕتۍ۔ یِہٕنٛز بۄچھِ، یِہٕنٛز تسلی باپَتھ چھُ آسان أمۍ زَنہِ یِم نار زولمُت، اَتھ منٛز چھِ آسان أمۍ لیٚجہِ منٛز کینٛہہ آب بیٚیہِ کَنہِ تھایمَژٕ، تاکہِ شُرۍ سَمجھن یہِ کہِ اَتھ منٛز چھِ اَسہِ بَتہٕ گژھان تیار، أتھۍ دوران پیٚیہِ یِمَن نیٚنٛدٕر۔ چوٗنٛکہِ یہِ عورت ٲس بیوہ، بیوہ ووٚن مےٚ راتھ، سُہ زٔنۍ یَتھ نہٕ خانٛدار آسہِ کینٛہہ، یَس خانٛدار گُزریومُت آسہِ، بَچہِ ٲسۍ یتیٖم، یتیٖم ٲسۍ اَمہِ باپَتھ، یِمَن اوس نہٕ مول گُزریومُت، یِم ٲسۍ لاوٲرِث، یِمَن اوس نہٕ کانٛہہ وٲرِث بِچور، کانٛہہ کَماوَن وول اوس نہٕ گَرَس منٛز کینٛہہ۔ تہٕ بیت المال منٛز تہِ اوس نہٕ أمِس زَنہِ کینٛہہ وظیٖفہٕ گژھان مُقرر، کہِ اوس نہٕ أمِس دِوان بیت المال منٛز دِنہٕ یِوان کینٛہہ۔ تہٕ أمۍ حضرت عمر فاروق رضی اللہ تعالیٰ چھِ أمِس بَڑٕ دردٕ سان چھِ وَنان أمِس، "مائی، کیٛاہ ژےٚ چھیا کُنہِ ساتہٕ اَمِچ اطلاع خلیفہس کٔرمٕژ، یُس وقتُک خلیفہٕ اوس، وقتُک، تٔمِس چھیا ژےٚ کُنہِ ساتہٕ ووٚنمُت؟" زٔنۍ چھِ واپس جواب دِوان، "مےٚ تہٕ عمرس درمیان کرِ فٲصلہٕ اللہ۔" کُس؟ مےٚ تہٕ عمر، یُس خلیفہ اوس، تٔمِس درمیان کرِ پگاہ اللہ تعالیٰ فٲصلہٕ۔ مےٚ ووٚن تٔمِس کہِ ژےٚ اوسُے نا فرض، ژٕ کرہاکھ پننہِ عوامٕچ، یہِ ٲس بادشاہی تَمہِ دۄہ، یہِ اوس حکوٗمت تَمہِ دۄہ، اللہ تعالیٰ سوزِن یِتھۍ حُکمران آز اَسہِ۔ یہِ کیٛاہ اوس؟ کہِ تٔمِس اوس نا فرض سُہ وٕچھِ ہے پنٛنِس عوامَس منٛز ما چھِ کٲنٛسہِ کینٛہہ پریشٲنی؟ ہاں، تٔمِس کیٛاہ ووٚن تیٚلہِ خلیٖفہٕ بَنُن؟ اگر نہٕ تٔمِس ییٖژ پریشٲنی چھَنہٕ کینٛہہ، یوٗت سَمٕجھ چھُس نہٕ کینٛہہ، سُہ ہیٚکہِ نہٕ عوامٕچ خدمت کٔرِتھ کینٛہہ، تیٚلہِ کیٛاہ ووٚن تٔمِس خلیٖفہٕ بَنُن؟ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ یُتھُے یہِ کَتھ بوٗز، یہِ گوٚو زبردست پریشان۔ یہِ بوٗزتھٕے ووٚتھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، ووت بیت المال، تَتہِ تُل تٔمۍ اوٗٹ، تُل تٔمۍ گٮ۪و، تُل تٔمۍ کھٔزٕر، تُل تٔمۍ اور پنٛنِس شانِ مُبارکَن پٮ۪ٹھ تُل حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تہٕ یُس تٔمِس اَتہِ غلام اوس حضرت عمر فاروق، دوٚپمَس، اے امیر المومنین، اے بادشاہ، ژٕ کیٛازِ تُلان چھُکھ، بہٕ تُلہٕ، وَلہٕ یہِ بوٗر تُلہٕ بٕے۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھِ واپَس وَنان أمِس پنٛنِس غلامَس، دوٚپنَس، ہے، ییٚلہِ نہٕ ژٕ قیامتَس منٛز میون بوٗر ہٮ۪کَکھ تُلِتھ کینٛہہ، آز دُنیاہَس منٛز کیٛازِ دِمَے ژےٚ بہٕ پَنُن بوٗر تُلنہٕ؟ یہِ ؤنتھٕے چھِ حضرت عمر فاروق سورُے سامان تُلان تہٕ أمِس زَنہِ نِش واتان چھِ۔ پَتہٕ چھِ یہِ پانَے، وٕچھِو، یہِ اوس بادشاہ۔ کاش یِتھۍ بادشاہ اگر آز میلن، اِسلٲمی حکوٗمت یِژھ میلہِ، تیٚلہِ روزِ نہٕ دُنیاہَس منٛز پریشٲنی، مُسلمان روزِ نہٕ یِم پریشٲنی کینٛہہ، ہاں، مُسلمان روزِ نہٕ کمزور کینٛہہ۔ یہِ چھُ پانہٕ وقتُک بادشاہ اوس۔ أمِس مُتعلِق فرموو نبی علیہ الصلوۃ والسلام، اگر مےٚ پَتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہے حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز راے، یہِ أمِس دِلَس منٛز راے ٲس آسان، اَمی اعتبار اوس قرآن تہِ کُنہِ ساتہٕ نٲزِل گژھان۔ یُتھ اوس بوٚڑ بار اَکھ خلیٖفہٕ تَمہِ ساتہٕ یہِ۔ تہٕ لیکِن پانہٕ کیٛاہ چھِ کَران، وقتُک خلیٖفہٕ کیٛاہ چھِ کَران؟ پانَے زول أمۍ نار، بَتہٕ کوٚر أمۍ تیار، ژوٚٹ کٔرنا تیار، کیٛاہ کوٚرُن تیار؟ یِم بَچہٕ کھیٛانٲوِن پنٛنہِ اَتھٕ سۭتۍ۔ یِم بَچہٕ گٔے واریاہ خۄش اور أتھۍ خوشی منٛز پیٚیہِ یِمَن بَچَن نیٚنٛدٕر۔ وۄنۍ نیرٕنۍ چھِ یہِ أمِس زَنہِ وَنان، کیٛاہ چھِ وَنان؟ نیرٕنۍ، یُتھُے یہِ نیران چھِ، یہِ زٔنۍ چھِ أمِس وَنان، اے رحم دِل اِنسان، ژٕ وَن تہٕ مےٚ، حضرت عمر فاروق چھُنہٕ خلیٖفَس بَنُن لایق اوس نہٕ حضرت عمر فاروق خلیٖفہ بَنُن لایق۔ خلیٖفہٕ گوٚژھُکھ ژٕ ہیوٗ شخص آسُن۔ کیٛازِ تٔمۍ وٕچھ أمِس شخصَس ووٚن، ہے، أمۍ سا اوٚن گَرِ، أمۍ سا اوٚن اوٹ اوٚنُن، گٮ۪و اوٚنُن، أمۍ سا دیُت مےٚ رٔنِتھ ؤنِتھ سورُے کینٛہہ، بَچہٕ کھیٛانٲوِنۍ، بَچہٕ کٔرِنۍ خۄش۔ سُہ شوٗبہِ ہے نہٕ خلیٖفہٕ کینٛہہ، خلیٖفہٕ گژھکھ ژٕ آسُن۔ یہِ کُس چھُ آسان؟ یہِ چھُ آسان ایٚکچُؤلی حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھِ واپَس وَنان أمِس، اے مٲجی، عمر چھُس بٕے۔ مےٚ چھِ گٔمٕژ پٔزۍ پٲٹھۍ غلطی۔ یہِ کُس بادشاہ آسہِ؟ ہاں، أزکِس بادشاہَس چھِنہٕ یہِ پریشٲنی، تٔمِس گژھِ پَنُن اہل و عیال بَچُن، تٔمِس گژھِ پَنٕنۍ گَرِکۍ بَچٕنۍ۔ دُنیا مٔرۍتَن، دُنیہٕکۍ لوٗکھ مٔرۍتَن، غریٖب مٔرۍتَن، تِمَن چھِنہٕ یہِ پریشٲنی آسان۔ لیکِن اَکھ دھوکہٕ اَکھ چھُ تِمَن، ییٚمہِ دھوکُک سامنہٕ چھُ پَگاہ ٲخرَتَس منٛز یِمَن کَرُن۔ تہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ واپَس وَنان أمِس زَنہِ، وٲقعی چھِ مےٚ غلطی گٔمٕژ۔ مےٚ ہیٚچ نہٕ ژےٚ وٕنیُک تام خبر ہٮ۪تھ کینٛہہ۔ اَمہِ پَتہٕ کیٛاہ کوٚر حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن؟ أمِس کوٚرُن بیت المال منٛز وظیٖفہٕ مُقرر، أمۍ سٕنٛدٮ۪ن بَچَن تہِ آو وظیٖفہٕ مُقرر کَرنہٕ۔ یہِ اوس وقتہٕ کِس بادشاہ سُنٛد، یہِ اوس اِنصاف۔ یُتھ اِنصاف حظ چھُنہٕ آز میلان کینٛہہ۔ اگر یُتھ اِنصاف آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ اِنسانَس پریشٲنی، تیٚلہِ اوس نہٕ تکلیٖف، تیٚلہِ روزِ ہے نہٕ غریٖب کانٛہہ، تیٚلہِ مَرِ ہے نہٕ پھۄچھِ ہوت کانٛہہ۔ لیکِن یُتھ اِنصاف اوس تِمنٕے وقتَن منٛز، نبی سٕنٛدِ وقتَس منٛز، یِم ٲسۍ نبی سٕنٛدۍ جانِثار، یِم یُتھ خیال ٲسۍ پنٛنہِ عوامُک یا رعایاہُک تھاوان۔ ٹھیٖک چھا بَچو؟ اِنشاء اللہ نیکسٹ ویٖڈیو لیکچَرَس منٛز کَرو اَمِکۍ سوال۔ ٹھیٖک چھا بَچو؟ السلام علیکُم۔